اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، اَسہِ پوٚر بابا جتو۔ اَمِکۍ سوالات لیکھۍ اَسہِ۔ اَمِکۍ سوال نمبر 2 تہِ کٔرۍ اَسہِ، یِمَن جملہٕ ٲسۍ اَسہِ استعمال کَرٕنۍ۔ کوسچن نمبر ژوٗرِم تہِ لیوٚکھ اَسہِ۔ آز چھِ اَسہِ لیکھُن کوسچن نمبر پوٗنٛژِم، بابا جتوہَس مُتعلِق لیکھِو مۄختصر مضموٗن۔ دَپان، أمِس مُتعلِق چھُ اَسہِ مضموٗن لیکھُن۔ وٕچھ سا گوٚبریو، بیٚیہِ کَرٕ بہٕ رِپیٖٹ۔ سوال نمبر 5، بابا جتوَس مُتعلِق لیکھِو مۄختصر مضموٗن۔ جواب، یوکُن تھٲیِو نظر۔ بابا جتو زاے 1421 عیٖسویَس منٛز جوٚمہِ صوبہٕ کِس گہر گامَس منٛز۔ سُہ اوس واریاہ نیک اِنسان، لۄکچارٕ پٮ۪ٹھٕ اوس نیک کامہِ کران۔ سُہ اوس غریٖبَن اَتھٕ روٚٹ کران، فاقہٕ ہَتٮ۪ن کھیٛاوان تہٕ چاوان۔ اکثر وق اوس دَے سٕنٛدِس عبادتس منٛز گُزاران۔ حلال رِزق کماونس سۭتۍ سۭتۍ اوس ظُلمس خلاف لڑان۔ پننیو نیک کامیو سۭتۍ گوٚو سُہ جوٲنی منٛز مشہوٗر۔ تس ٲسۍ لوٗکھ سخ عزت کران۔ مگر ماستٕرۍ بٲے ٲسۍ سٮ۪ٹھاہ اِزا واتناوان، ییٚمہِ سۭتۍ تس اَکہِ دۄہ پنُن گام ترٛاوُن پیوٚو۔ بابا جتوَس سخ محنتی، تٔمۍ وۄپدوو بے بوے زٔمیٖنَس تہٕ واریاہ فصل۔ چھِکرِہَس تِجارتی ظُلمَس تُج ظُلمَس خلاف آواز، ییٚمہِ سۭتۍ تس 37 ؤری وٲنٛسہِ منٛز ییٚمہِ عالمہٕ گژھُن پیوٚو۔ تٔمۍ سٕنٛز سمٲدھی چھِ جہر گامَس منٛز۔ وۄنۍ چھُ اَسہِ لیکھُن کوسچن نمبر شیٚیِم۔ یِمَن جملَن سٔنِو۔ اَکہِ لَٹہِ اَکھ لٔڑکہٕ آو کِتاب ہٮ۪تھ، کوٗر آیہِ قلم ہٮ۪تھ۔ شُرۍ کھٔتۍ گام پَلوَن أکۍ نفرَن۔ لٔڑکہٕ، کِتاب، کوٗر، قلم، شُرۍ، گام، پَلو، نفر۔ یِم پیٚیہِ اَسہِ یِمَن منٛز ژارٕنۍ۔ یِم سٲری لفظ چھِ عام ناوٕدۍ۔ یِم اَسہِ یَتھ منٛز یِم الگ الگ کٔرۍ، یِم چھِ یِتھ کٔنۍ، اَکھ لٔڑکہٕ آو کِتاب ہٮ۪تھ، تَمیُک مطلب گوٚو لٔڑکہٕ، کِتاب۔ تہٕ یِم ہسا چھِ عام ناوٕدۍ۔ ناو یُس اِنسانَن، جاناوارَن، جایَن ہٕنٛدِ خٲطرٕ عام پٲٹھۍ استعمال کرنہٕ آیہِ، گوٚو عام ناوُت۔ دَپان، یِم ہسا بَنے عام ناوُت، یِم یِتھ کٔنۍ آیہِ استعمال کرنہٕ۔ یِتھ پٲٹھۍ گوٚو خاص ناوُت کٲنٛسہِ خاص نفرٕ سُنٛد، جایہِ ہُنٛد یا چیٖزُک ناو۔ مثلاً، گاندھی جی یَس اوس موہن داس کرمچند ناو۔ یِم گٔے خاص، ٹاٹھیو جِگرو، یِم گٔے خاص ناو۔ نمبر 2، شیخ عبداللہ اوس کٔشیٖرِ ہُنٛد لیٖڈر۔ شیخ عبداللہ، یہِ گوٚو خاص ناوٕے۔ پہلگام چھُ مشہوٗر رِسالہٕ گاہ۔ تۄہہِ آسیو بوٗزمُت، ییٚلہِ أسۍ ایٚکسکرشن پہلگام گژھان، یہِ گوٚو قُدرتی خاص جاے، ییٚلہِ آسہِ کانٛہہ مشہوٗر، یہِ چھُ آسان خاص ناوُت۔ گاندھی جی، شیخ محمد عبداللہ، کٔشیٖر، پہلگام تہٕ موہن داس چھِ خاص ناوُت، یِم بَنے خاص ناوُت۔ یِتھَے کٔنۍ چھِ یہِ وَنان، تُہۍ لیکھِو سا بیٚیہِ ژور ژور، ژور عام ناوٕتۍ تہٕ ژور خاص ناوٕتۍ لیکھِو۔ بہٕ چھَسے جِگرو، ژور عام ناوٕتۍ تہٕ ژور خاص ناوٕتۍ لیکھِو۔ عام ناوٕتۍ: گام، بال، کُلۍ، شُرۍ، شہر، سر، باغ، شاعر۔ یِم گٔے عام ناوٕتۍ۔ خاص ناوٕتۍ: محمد یوسف، گُلمرگ، نِشاط باغ، ڈل، سر، ترٛال، رحمان راہی، مہجوٗر، سرینگر۔ جِگرو، یِم گٔے خاص ناوٕتۍ۔ یُس خاص کانٛہہ نفر آسہِ، سُہ آسہِ الگٕے تٔمۍ سُنٛد ناو آسہِ مشہوٗر، سُہ چھُ یِوان خاصَن منٛز۔ یُس عام آسہِ، عام گوٚو مطلب پرٛٮ۪تھ کٲنٛسہِ ہُنٛد ناو ہیوٚمُت، دوٚپُن، "ہے، ہُمِس تہِ یِہوٚے ناو، ییٚمِس تہِ یِہوٚے۔" تہٕ یِم گٔے عام ناوٕتۍ۔ عام ناوٕتۍ چھِ آسان مطلب عام، عام چھُ تۄہہِ پانَس پَیی، عام گٔے دَپان چھِ یہِ تَلہ یہِ چھِ عام۔ خاص گوٚو، خاص گوٚو چھِنہ وَنان کانٛہہ کٲنٛسہِ، وَنان یہِ گوٚو خاص گوٚو کھال کانٛہہ، یِتھَے کَنَن۔ وۄمید چھَم کہِ تۄہہِ آسیو یہِ سَمٕجھ آمُت۔ بَچو، یہِ لیسَن گٔے اَسہِ کَمپٕلیٖٹ۔ اَمیُک لیوٗکھ اَسہِ سورُے کینٛہہ، اَتھ پیوٚو نہٕ پَرٕ کینٛہہ۔ ہاں، اَکھ چیٖز چھُ، لفظ معنی چھُو تۄہہِ کِتابہِ پٮ۪ٹھ لیکھِتھ، یِم ٲسۍزیو تُلان۔ تہٕ کٔرۍزیو مہربٲنی پنٛنٮ۪ن کاپیَن پٮ۪ٹھ تھٲیزیو یہِ لیکھِتھ، نوٹ تھٲیِو کٔرِتھ۔ کُنہِ تہِ وِزِ چھِ یِوان پَنُن بکار، تہٕ پَتہٕ ٲسۍزیو محنت کَران، لیکھان ٲسۍزیو۔ اگر کُنہِ جایہِ کینٛہہ آسہِ، پَتہٕ گژھِ وَنُن تہِ۔ بِہِو رۄبَس حوالہٕ۔ اللہ۔